اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ گُریو، یہِ چھُ کلاس 7، سبجکٹ چھُ اُردو۔ اُردوَس منٛز چھِ أسۍ اوترٕ لیکھمٕتۍ گۄڈٕنِچ لیسن پٔرمٕژ، یَتھ ناو چھُ ترانۂ وحدت۔ ترانۂ وحدت لیسن پرنہٕ پتہٕ لیکھۍ اَسہِ تَتھ سوال۔ آز چھُ اَتھ بیٚیہِ کینٛہہ سوال۔ سوال چھُ یِتھ پٲٹھۍ، حمد کسے کہتے ہیں؟ جو نظم خدا کی تعریف میں لکھی جائے، اسے حمد کہتے ہیں۔ یعنی گوٚبریو، یُس نظم خۄدا صٲبنٮ۪ن تعریٖفن منٛز لیکھنہٕ آسہِ آمٕژ، یَتھ منٛز خۄدا صٲبٕنۍ تعریٖف آسن کرنہٕ آمٕتۍ، تَتھ چھِ وَنان حمد۔ پَتہٕ چھُ بیٛاکھ سوال، نعت کسے کہتے ہیں؟ نعت گٔے سُہ نظم یَتھ منٛز ٹوٹھ نبی صلی اللہ علیہ وسلمن ہٕنٛدۍ تعریٖف آسن کرنہٕ آمٕتۍ، تٔمۍ سٕنٛدِس محبتس منٛز لیکھنہٕ آسہِ آمٕژ، تَتھ چھِ وَنان نعت۔ جو نظم حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم کی تعریف میں لکھی گئی ہو، یا جس نظم میں حضور صلی اللہ علیہ وسلم کی تعریف کی گئی ہو، وہ نعت کہلاتی ہے۔ یِتھَے پٲٹھۍ چھُ گوٚبریو سوال نمبر 3، ظہور، نور، دوٗر، ہم آواز لفظ ہیں، ہم آواز الفاظ ہیں۔ نظم میں ہم آواز اور چھ الفاظ کی نشاندہی کیجیے۔ گوٚبریو، اَسہِ پٔر یہِ نظم۔ نظم تُہۍ ہیٚکِو پَنٕنۍ کِتاب پانہٕ تہِ برٛونٛہہ کَنہِ رٔٹِتھ تہٕ تُہۍ وٕچھِو تَتھ منٛز کہِ ہم آواز، یعنی یِمَن ایک جیسی آواز چھِ، تِم لفظ ہیٚکِو تُہۍ پانہٕ تہِ یَتھ منٛز چُنِتھ۔ مےٚ چھِ لیٖکھمٕتۍ کینٛہہ لفظ، تُہۍ تھٲیِو نظر، تُہۍ وٕچھِو کہِ یِم کٕم کٕم لفظ چھِ مےٚ لیٖکھمٕتۍ تہٕ اَتھ منٛز کٕم چھِ ہم آواز الفاظ یِوان۔ گۄڈٕنٮ۪تھٕے چھُ ظہوٗر، اَتھ سۭتۍ چھُ نوٗر، طیوٗر، دوٗر۔ پَتہٕ چھُ گوٚبریو بیٛاکھ لفظ جہاں، کہاں، تہاں، وہاں۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ چٹک، چمک، کڑک، مہک۔ یِتھ پٲٹھۍ چھُ یِم یِوان۔ اگر اَتھ منٛز بیٚیہِ تہِ کانٛہہ آسہِ وۄنۍ، تُہۍ ہیٚکِو اَمہِ منٛز پانہٕ تہِ اَمہِ منٛز کٔڑِتھ یِم الفاظ۔ یِم زَن الفاظ یِتھ پٲٹھۍ اَتھ منٛز چھِ ہم آواز یِوان، تِم چھِ مےٚ لیکھمٕتۍ۔ یِتھ پٲٹھۍ تُہۍ ہیٚکِو وٕچھِتھ یَتھ ویٖڈیووَس پٮ۪ٹھ تہِ، تُہۍ ہیٚکِو کِتابہِ منٛز پانہٕ تہِ ژٲرِتھ۔ تہٕ یِتھ پٲٹھۍ گٔے أزیُک لیسن یہِ اَنٛد۔